بہٕ چھُس روہن، مےٚ ہیٚکوا تُہۍ ؤنِتھ کہِ تُہۍ کٕم کمپیوٹرس منٛز چھِو سٔروِسِز فراہم کران؟ بے شک، بہٕ چھَس گیٖتا، تُہۍ ہیٚکِو وٕچھِتھ مےٚ چھُ کمپیوٹر یتھ منٛز انٹرنیٹٕچ سہوٗلیت چھِ، امہِ ذٔریعہٕ ہیٚکو تۄہہِ أسۍ واریاہ سٔروِسِز فراہم کٔرِتھ، مثلاً ریلوے ٹِکٹٕس ہیٚکِو تُہۍ بُک کٔرِتھ، مزیٖد زانکٲری ہیٚکِو تُہۍ فراہم کٔرِتھ، بجلی بِل، موبایل فونٕچ بِل ہیٚکِو تُہۍ ادا کٔرِتھ، بینکِنگ ٹرانزیکشن ہیٚکِو تُہۍ کٔرِتھ، پین کارڈس خٲطرٕ یا پاسپورٹس خٲطرٕ تہِ ہیٚکِو تُہۍ ایپلاے کٔرِتھ. اچھا، تَمہِ مطلب گوٚو یِم سٲنِس گامَس منٛز سٲری لُکھ چھِ، تِمن چھُنہٕ شہر وَسُن اَتھ مقصدس خٲطرٕ؟ نہ، تِمن چھُنہٕ اَتھ خٲطرٕ گژھُن. اگر تُہنٛدِس گامس منٛز چھو کمپیوٹرٕچ سٔروِس بیٚیہِ اِنٹرنیٹٕچ سہوٗلیت، یِم تُہنٛدِس گامس منٛز لُکھ چھِ تِمن چھُنہٕ شہر گژھُن یِم سارے سٔروِسِز استعمال کرنہٕ خٲطرٕ. یہِ چھُ واریاہ اصل، مطلب یِم سٲنِس گامس منٛز لُکھ چھِ، اگر تِم بوزن، تِم گژھن واریاہ خۄش. بے شک، ژٕ ہیٚککھ آرام سان پننٮ۪ن لُکن سمجھٲیِتھ. بوٗزِو، میون ناو چھُ رام پرساد. تُہۍ کۄس کۄس آن لاین سٔروِس چھُو فراہم کٔرِتھ ہیٚکان؟ کیٛاہ میانہِ شہر گژھنہٕ ورٲے ہیٚکوا تُہۍ میٲنۍ بجلی بِل ییٚتھی جمع کٔرِتھ؟ مےٚ چھُ سفر کرنس سٮ۪ٹھاہ مُشکِل سپدان. بے شک، تُہۍ ہیٚکِو الیکٹرسٹی ہٕنٛز بِل ادا کٔرِتھ، تٔتۍ نسٕے تۄہہِ چھُو نہٕ دوٗر گژھُن. اچھا، یہِ چھا یِہے میانہِ خٲطرٕ سٮ۪ٹھاہ مددگار ہیٚکہِ ٲسِتھ؟ کیٛاہ تُہۍ ہیٚکوا کمپیوٹر ذٔریعہٕ فصلن ہُنٛد بازر نیرکھ تہِ ؤنِتھ؟ بے شک، اگر کمپیوٹرس سۭتۍ انٹرنیٹ چھُ کنیکٹ، بہٕ ہیٚکو تۄہہِ سٲرٕے زانکٲری دِتھ یُس زن وٕنکیٚس فصلن ہُنٛد پرایس چھُ مارکیٹس منٛز. یہِ چھِ بڑٕ حٲرٲنی ہٕنٛز کتھ. کیٛاہ اسہِ ہیٚکنا یِم خدمت گامس منٛزٕے میٖلِتھ؟ اہن سا، اگر تُہۍ انٹرنیٹ چھُو کنیکٹ کمپیوٹرس سۭتۍ، تُہۍ ہیٚکِو سارے زانکٲری رٔٹِتھ گامس منٛزٕے. مےٚ چھُ بوٗزمُت اِنٹرنیٹ چھُ موبایل فونس پٮ۪ٹھ تہِ فراہم آسان، کیٛاہ یہِ چھا پوٚز؟ آ روہن، صرف نہٕ موبایل فونزنٕے یوت، تُہۍ ہیٚکِو لُکھ ہیٚکن استعمال کٔرِتھ ٹیبلٹن پٮ۪ٹھ، سمارٹ فونن پٮ۪ٹھ انٹرنیٹ کنیکشن واریاہن مقصدن خٲطرٕ. یہِ چھُ واریاہ دِلچسپ، تُہۍ ہیٚکِو مےٚ ؤنِتھ کمپیوٹرس، موبایل فون تہٕ ٹیبلٹ مُتعلِق کیٚنٛہہ زانکٲری؟ بے شک روہن، بیٚہہ ژٕ پتھر، بہٕ وَنے ژےٚ سٲری کمپیوٹرس، سمارٹ فون تہٕ ٹیبلٹن مُتعلِق زانکٲری. گۄڈنیٚتھٕے چھُ اسہِ زانُن کمپیوٹر کیٛاہ گوٚو. کمپیوٹر چھُ اکھ الیکٹرانِک ڈِوایس یُس زن سٹور چھُ کران، بیٚیہِ چھُ ڈیٹا تہٕ انفارمیشن پروسیس کران. کمپیوٹر سۭتۍ کیٛاہ ہیٚکو أسۍ کٔرِتھ؟ کمپیوٹر ذٔریعہٕ ہیٚکِو تُہۍ کنیکٹ کٔرِتھ پننِس عیالس سۭتۍ، پننٮ۪ن دوستن سۭتۍ یِم زن واریاہ دوٗر چھِ روزان. تُہۍ ہیٚکو پنٕنۍ زانکٲری سٹور کٔرِتھ، ریلوے ٹِکٹ ہیٚکَکھ ژٕ بُک کٔرِتھ، بینک اکاونٹ ہیٚکَکھ ژٕ ایکسیس کٔرِتھ، گیمز ہیٚکَکھ ژٕ گِنٛدِتھ، میوٗزِک ہیٚکَکھ ژٕ بوٗزِتھ، بیٚیہِ ہیٚکَکھ فِلمہٕ وٕچھِتھ. چلو وۄنۍ زانو أسۍ کمپیوٹرس منٛز کٕم حِصہٕ چھِ بیٚیہِ امِکۍ فٲیدٕ. کمپیوٹر چھُ ڈِوایڈ گژھان دۄن پارٹن منٛز، ہارڈ ویر تہٕ بیٚیہِ سافٹ ویر. کمپیوٹرس سۭتۍ یِم زن سٲری اوزارات سۭتۍ کنیکٹ چھِ تتھ چھِ أسۍ ونان ہارڈ ویر. سافٹ ویر چھِ تِم انسٹرکشن ہُنٛد سیٹ یُس زن کمپیوٹر چھُ فالو کران ییٚلہِ ژٕ کانٛہہ تہِ کٲم کرکھ. مطلب یِم زن سٲری آیکنز چھِ سکریٖنزس پٮ۪ٹھ، یہِ چھا سافٹ ویر؟ آ روہن، سافٹ ویر چھُ سُہ پروگرام کمپیوٹرس منٛز یُس زن اسہِ مدد چھُ کران کہِ أسۍ ہیٚکو واریاہ کامہِ کٔرِتھ. چلو وۄنۍ ہیٚچھو أسۍ یِم زن کمپیوٹرس منٛز مُختلِف ڈِوایس چھِ یُس زن اکھ کمپیوٹرس بناوان چھُ. کمپیوٹرس منٛز چھِ ترٛےٚ اوزار، اِن پُٹ ڈِوایسِز، پروسیسِنٛگ ڈِوایسِز، بیٚیہِ آوُٹ پُٹ ڈِوایسِز. یِتھ پٲٹھۍ أکِس ٹریکٹرس ڈیزل یا پیٹرول چھُ ضروٗرت پکنہٕ خٲطرٕ، یِتھے پٲٹھۍ چھُ کمپیوٹرس اکھ اوزار ضروٗرت ڈیٹا انسٲٹ کرنہٕ خٲطرٕ یا انسٹرکشن یا کانٛہہ تہِ زانکٲری تاکہِ یہِ ہیٚکہِ پنٕنۍ کٲم کٔرِتھ. تِم ڈِوایسِز یِم زن استعمال چھِ کران یتھ منٛز ڈیٹا أسۍ انسٲٹ چھِ کران، انسٹرکشن تہٕ بیٚیہِ انفارمیشن کمپیوٹرس منٛز، تتھ چھِ أسۍ ونان اِن پُٹ ڈِوایسِز. وٕچھو تُہۍ یِمن شکلن منٛز، یتھ منٛز چھِ کینٛہہ اِنپُٹ ڈِوایسِز یُس زن کمپیوٹر استعمال چھُ کران. تِم اِنپُٹ ڈِوایسِز چھِ مثلاً پین ڈرایو، ماوُس، کی بورڈ، سی ڈی تہٕ بیٚیہِ مایکروفون. کی بورڈ تہٕ ماوسس چھِ أسۍ ونان پرایمری اِنپُٹ ڈِوایسِز. الی، یہِ چھُ برابر ٹایپ رایٹر کی بورڈس ہیوٗ، یتھ منٛز چھِ کینٛہہ ایڈِشنل کیز بس. آ، ریگولر کیز علاوہ چھُ اتھ منٛز کینٛہہ نیوٗمرِک کی پیڈ آسان، بیٚیہِ کینٛہہ خاص کیز آسان.
نیومرک کی پیڈ چھو تۄہہِ مدد کران کہ تُہۍ ہیٚکِو اتھ منٛز نمبر دبٲیِتھ تِتھے پٲٹھۍ یِتھ پٲٹھۍ تُہۍ کیلکولیٹرس منٛز چھِو دباوان. تِمن چھِ أسۍ ونان نیویگیشنل کیز. یہِ چھو تۄہہِ مدد کران کہِ تُہۍ ہیٚکِو پیج وٕچھِتھ مونیٹرس پٮ۪ٹھ. پیج اپ کی چھُ موٗو کران کرسرس تہٕ تُہۍ ہیٚکِو سُہ ٹیکسٹُک سیکشن وٕچھِتھ یُس زن پٮ۪ٹھ کَنۍ آسہِ سکریٖنس پٮ۪ٹھ پروگرامس منٛز. پیج ڈاؤن کی چھُ موٗو کران کرسرس بۄن تہٕ تُہۍ ہیٚکِو سُہ سیکشن وٕچھِتھ ٹیکسٹُک یُس زن بۄنہٕ کَنۍ آسہِ پروگرامس منٛز. ہوم کی چھُ موٗو کران کرسرس برابر تتھ ڈاکیومینٹس منٛز یُس زن شروٗع چھُ گژھان. اینڈ کی چھُ موٗو کران کرسرس برابر پروگرام کِس ٹیکسٹس اینڈ لاینس پٮ۪ٹھ. یِمن ترٛٮ۪ن کیٖزن چھِ أسۍ ونان ایڈِٹِنٛگ کیٖز. یِم چھِ مدد کران کہِ أسۍ ہیٚکو ٹیکسٹس ایڈِٹ کٔرِتھ ڈاکیومینٹس منٛز کمپیوٗٹرس منٛز. انسٲٹ بٹن چھُ آسان انسٲٹِنٛگ بٹن تہٕ اوور رایٹِنٛگ ٹیکسٹس منٛزٕ کٔنۍ یُس زن واریاہ ٹیکسٹ ایڈِٹِنٛگ پروگرامس منٛز چھُ آسان. ڈِلیٖٹ بٹن چھُ ڈِلیٖٹ کران تتھ سِنگل کیریکٹرس منٛز یُس زن ٹیکسٹس منٛز چھُ آسان رایٹ سایڈٕ ایڈِٹِنٛگ پروگرامس منٛز. بیک کی چھُ ڈِلیٖٹ کران سِنگل کیریکٹر ٹیکسٹس منٛز لیفٹس ٹیکسٹ ایڈِٹِنٛگ پروگرامس منٛز. یِم ژور ایرو کیز کتھ چھِ أسۍ تیٚلہِ استعمال کران؟ یِم ژور ایرو کیزن چھِ أسۍ ونان ڈایریکشنل کیز. اپ ایرو چھُ موٗو کران کرسر ہیوٚر ٹیکسٹ ایڈِٹِنٛگ پروگرامس منٛز. ڈاون ایرو چھُ موٗو کران کرسرس بۄن ٹیکسٹ ایڈِٹِنٛگ پروگرامس منٛز. لیفٹ ایرو چھُ موٗو کران کرسرس کھوٚوُر سایڈٕ ٹیکسٹ ایڈِٹِنٛگ پروگرامس منٛز تہٕ رایٹ ایرو چھُ موٗو کران کرسرس دۄچھِنۍ کِنۍ ٹیکسٹ ایڈِٹِنٛگ پروگرامس منٛز. تۄہہِ وٕچھوٕ کیز یِم زن ایف ون تہٕ ایف ٹُویلس تانۍ چھِ یِمن چھِ أسۍ ونان فنٛکشنل کیز. یِم کیز چھِ فراہم کران تِم کامہِ یِم زن أمِس دِوان چھِ ییٚلہِ پروگرام ایکٹِو چھُ آسان. ایسکیپ کی چھُ ٹرمِنیٹ کران یُس زن وٕنکیٚس پروسیس چھُ چلان اتھ پروگرامس منٛز. کنٹرول تہٕ آلٹرنیٹ کیز چھِ فنٛکشن ماڈِفایر کیز یِم زن چینج چھِ کران یا بڑاوان چھِ سۄ خاص کٲم یا ماوسٕچ فنٛکشن واریاہن پروگرامن منٛز. وِنڈوز کی چھِ چالو کران وِنڈوز سٹارٹ مینیو یُس زن سیم چھُ آسان یُس زن أسۍ ٹاسک بارس منٛز یُتھُے أسۍ سٹارٹ بٹن چھِ کلِک کران. سو وٕنیُک تانۍ ہیٚچھ اَسہِ واریاہ کیز کی بوڈس منٛز. چلو وۄنۍ ہیٚچھو أسۍ ماوسہٕ مُتعلق کینٛہہ. ماوس چھُ اکھ پویِنٹِنٛگ ڈِوایس. یہِ چھِ أسۍ یوٗز کران ییٚلہِ اَسہِ پویِنٛٹ چھُ آسان کرُن یا بیٚیہِ اَسہِ اِنٹریکٹ چھُ آسان کرُن کمپیوٗٹر سکریٖنس منٛز واریاہن آیٹمن منٛز. یُتھُے أسۍ ماوس چھُ چلاوان تُہۍ ہیٚکِو نوٹِس کٔرِتھ کہِ اکھ سُمال ایرو چھُ آسان بۄنہٕ کَنۍ یُس زن تٔتھۍ ڈایریکشنس منٛز چھُ آسان یتھ منٛز ماوس موٗمینٹ چھُ کران. اتھ ایروَس چھِ أسۍ پویِنٹر ونان. پویِنٹر چھُ فراہم کران ڈیٹا بیٚیہِ اِنسٹرکشنز کمپیوٗٹرس پروسیس کرنہٕ خٲطرٕ. ماوسس چھِ زٕ بٹن لیفٹ تہٕ بیٚیہِ رایٹ. اتھ چھُ بیٚیہِ آسان اکھ سکرال ویٖل یُس زن دۄن بٹنن منٛز کَنہِ آسان یُس زن مدد چھُ کران کہِ أسۍ ہیٚکو ڈاکیومینٹس موٗو کٔرِتھ بیٚیہِ ویب پیج کٔرِتھ واریاہ آسٲنی سان. یہِ چھِ کینٛہہ کٲم یُس زن ماوس چھُ کران. اگر تُہۍ کلِک کٔرِو لیفٹ بٹن تمیُک مطلب گوٚو تُہۍ چھِو چُنان کینٛہہ سٹن پروگرام یُس زن سکریٖنس پٮ۪ٹھ چھُ. اگر تُہۍ لیفٹ بٹن ڈبل کلِک کٔرِو تمیُک مطلب گوٚو یہِ نیٖوٕ تۄہہِ تتھ سِلیکٹِڈ پروگرامس انٛدر. ماوسُک رایٹ بٹن اگر تُہۍ کلِک کٔرِو تمیُک مطلب گوٚو تُہۍ آیِو اِنڈیکس مینوس منٛز. سکرال ویٖل چھُ ہیلپ کران کہِ تُہۍ ہیٚکِو موٗ ہیوٚر کٔرِتھ یا ڈاوُن کٔرِتھ پیجس منٛز سکریٖنس انٛدر. یہِ چھُ برابر تِتھے پٲٹھۍ یِتھ پٲٹھۍ اکھ گراینڈِنٛگ مِلزس منٛز چھِ دانہِ کران توملس الگ. یِتھے پٲٹھۍ چھُ آسان یہِ پروسیسِنٛگ مِشیٖن تہِ. یِتھے پٲٹھۍ تِم ڈِوایسِز یِم زن سٹوریج چھِ کنٹرول کران بیٚیہِ سیو کران کانٛہہ تہِ زانکٲری کمپیوٗٹرس منٛز یِمن چھِ أسۍ ونان پروسیسِنٛگ ڈِوایسِز. یہِ زانکٲری چھِ پروسیس گژھان کمپیوٗٹر پروسیسس منٛز یۄس زن أسۍ سی پی یوٗ تہِ چھِ ونان یُس زن سیو چھِ کران انفارمیشن کمپیوٗٹر میموری منٛز یۄس زن أسۍ ریم تہِ چھِ ونان. برابر یِتھ پٲٹھۍ اکھ فصلہٕ وول چھُ دانہِ کران فصلس الگ برابر آوُٹ پُٹ مِشیٖن. یِتھے پٲٹھۍ ڈِوایسِز یُس زن أسۍ استعمال چھِ کران کمپیوٗٹرس پٮ۪ٹھ یُس زن اسہِ رِزلٹ چھُ ڈِسپٕلے کران تتھ چھِ أسۍ ونان آوُٹ پُٹ ڈِوایسِز. مونیٹر چھُ اکھ عام آوُٹ پُٹ ڈِوایس. مونیٹر چھُ سکریٖن یُس زن استعمال چھِ کران آوُٹ پُٹس ڈِسپٕلے کرنہٕ خٲطرٕ مثلاً وٲڈس نمبرس تہٕ گرافِکس.
مونیٹر چھ ٹائپک آسان اکھ چھ کیتھوڈ رے ٹیوب سی آر ٹی بی فلیٹ پینل ڈسپلیز پرنٹر چھ پروسیسنگ ڈیٹا کمپیوٹرس نش رٹان یس زن اس سافٹ کاپی چھ ونان تم پچھ یہ جنریٹ کران ہارڈ کاپی تمچی سافٹ کاپی چھ اکھ امیج آسان یا ہیکہ ٹیکسٹ فائل ٲسِتھ یُس زن اس کمپیوٹرس پیٹھ چھ وچھان تم پتہ ہارڈ کاپی گئی یُس زن تم کوئی پرنٹڈ ورژن چھ آسان ترے پرنٹر چھ آسان اکھ چھ ونان انجیکٹ پرنٹر بیاکھ گوٚو لیزر پرنٹر تہٕ بیاکھ گوٚو ڈاٹ میٹرکس پرنٹر سپیکر چھُ اکھ آؤٹ پُٹ ڈیوائس یُس زن أسۍ بوزنہٕ خٲطرٕ استعمال چھِ کران سپیکر وغٲر ہیٚکو نہٕ أسۍ کِہیٖنۍ بوٗزِتھ نہ ہیٚکو میوٗزِک بوٗزِتھ نہ ہیٚکو آڈیو کنٹینٹ بوٗزِتھ ہیڈ فون چھُ دِوان ساؤنڈ آؤٹ پُٹ کمپیوٗٹر ذٔریعہٕ یہِ چھُ برابر تِمے سپیکرس مگر یُتُے یوت چھُس فرق کہِ أسۍ چھِ یہِ کنن منٛز لاگان مطلب صرف اکھ انسان ہیٚکہِ سُہ آؤٹ پُٹ تمے وِزِ بوٗزِتھ پروجیکٹر چھُ اکھ آؤٹ پُٹ ڈِوایس یُس زن ٹیکسٹ یا اِمیج چھُ پروجیکٹ کران فلیٹ سکریٖنس پٮ۪ٹھ پروجیکٹر چھِ أسۍ استعمال کران میٹنگن منٛز یا کُنہِ تہِ پریزنٹیشنس منٛز یہِ چھُ ایلو اسہِ کران کہِ أسۍ ہیٚکو تِم پِکچٲرٕس ڈِسپٕلے کٔرِتھ لُکن نِش وُنیُک تانۍ ہیوٚچھ اسہِ واریاہ اِن پُٹ مُتعلق زانکٲری پروسیسنگ آؤٹ پُٹ ڈِوایسہٕ مُتعلق چلو وۄنۍ گژھو أسۍ فن ایکٹیویٹی دیدی کمپیوٹر کرنہٕ چھُ سٹور کران ڈیٹا سورُے یِتھ پٲٹھۍ اکھ دٮ۪ماغ چھُ سٲری ضروٗری چیٖز تھاوان دٮ۪ماغس منٛز یِتھٕے پٲٹھۍ چھُ کمپیوٗٹر سٹور کران ڈیٹا یۄس زن أسۍ کمپیوٗٹر میموری ونان چھِ کمپیوٗٹر میموری یس منٛز چھِ زٕ میموری آسان پرایمری یۄس زن مین میموری چھِ ونان بیٚیہِ سیکنڈری میموری مین یا پرایمری میموری چھِ واریاہ تیز آسان اتھ چھِ أسۍ ونان ریم ییٚمیُک مطلب گوٚو رینڈم ایس ایس میموری یا ریم کمپیوٗٹر سپیٖڈ چھِ ڈِپینڈ ریمس پٮ۪ٹھ ڈیٹا تہٕ اِنسٹرکشنٕز چھِ سٹور گژھان مین میموری منٛز تمہِ پتہٕ ہیٚکو أسۍ حٲصِل کٔرِتھ سینٹرل پروسیسنگ یوٗنِٹ یا سی پی یوس منٛز پروسیسنگ رِزلٹ خٲطرٕ ریم چھِ اکھ میموری یُس زن سٲری پروگرامٕز چھِ سٹور کران کمپیوٗٹر سپیٖڈ چھِ ڈِپینڈ کران ریمہِ پٮ۪ٹھ کیچی میموری چھِ آسان میموری یُس زن ریمُک اکھ حِصہٕ چھُ آسان تہٕ یہِ چھُ واریاہ نزدیٖک آسان پروسیسرس نِش یہِ چھِ أسۍ یوٗز کران کہِ أسۍ ہیٚکو پروسیسنگ سپیٖڈ بڑٲیِتھ پرایمری میموری چھِ واریاہ لِمِٹِڈ آسان ان لِمِٹِڈ میموری سٹور کرنہٕ خٲطرٕ چھُ اسہِ ضروٗری سیکنڈری میموری استعمال کرٕنۍ کانٛہہ تہِ ڈیٹا یا پروگرام یُس زن أسۍ سیکنڈری میموری منٛز چھِ تھاوان اتھ چھِ أسۍ کاپی کران ریمہِ پٮ۪ٹھ کیازِ کہِ کمپیوٗٹر ہیٚکہِ نہٕ پروسیس کٔرِتھ ڈایریکٹلی سیکنڈری میموری منٛز کینٛہہ حِصہٕ چھِ ڈِوایسس منٛز آسان یِمن زن أسۍ سیکنڈری میموری چھِ ونان مثلاً پین ڈرایو ہارڈ ڈِسک تہٕ بیٚیہِ ڈی وی ڈی تیٚلہِ کِتھ پٲٹھۍ چھُ کمپیوٗٹر سٹور کران ڈیٹا میموری منٛز کمپیوٗٹر چھُ سٹور کران سٲرٕے زانکٲری دۄن ڈِجٹن منٛز صِفر تہٕ بیٚیہِ اکھ سِنگل باینری حرف یۄس زن اکھ یا صِفر چھِ ونان یِمن چھِ أسۍ بِٹ ونان ٲٹھن بِٹن ہُنٛد گرُپس چھِ أسۍ ونان بایٹ یتھ ٹیبلس کُن دِیو نظر یہِ ہایوٕ تۄہہِ برابر رِشتہٕ بِٹ تہٕ بایٹس مُتعلق تِم اِنسٹرکشنٕز یِم زن أسۍ استعمال چھِ کران ہارڈ ویر کنٹرول کرنہٕ خٲطرٕ تہٕ بیٚیہِ چھِ تمہِ پتہٕ ٹاسک کران تتھ چھِ أسۍ ونان سافٹ ویر سافٹ ویر پروگرام چھُ پلان گژھان سٹیپ باے سٹیپ تِم اِنسٹرکشنن ہُنٛد سیٹ یُس زن أسۍ کمپیوٗٹرس ڈایریکٹ چھُ دِوان کیاہ چھُ کرُن تہٕ کِتھ پٲٹھۍ چھُ کرُن دۄن ٹایپن ہُنٛد سافٹ ویر چھُ آسان ایپلِکیشن سافٹ ویر تہٕ سِسٹم سافٹ ویر ایپلِکیشن سافٹ ویر چھُ اکھ پروگرام یُس زن أسۍ استعمال چھِ کران یوٗزرس تاکہِ سُہ ہیٚکہِ اکھ خاص جاب کٔرِتھ کمپیوٗٹرس پٮ۪ٹھ مایکروسافٹ وٲڈ تہٕ بیٚیہِ اوپن آفِس ڈرا چھِ کینٛہہ ایٚگزامپٕل ایپلِکیشن سافٹ ویرس مُتعلق تِم پروگرامٕز یِم زن ڈایریکٹلی چھِ أسۍ رِلیٹ کران کمپیوٗٹر ہارڈ ویرس سۭتۍ تتھ چھِ أسۍ ونان سِسٹم سافٹ ویر اکھ کمپیوٗٹر رن کرنہٕ خٲطرٕ چھُو تۄہہِ ضروٗری اکھ آپریٹِنٛگ سِسٹم ضوٚرتھ یۄس زن أسۍ سِسٹم سافٹ ویر چھِ ونان برونٛہہ پکنہٕ برونٛہہ چلو أسۍ یہِ ایکٹیویٹی یس منٛز کرو حِصہٕ گیتا یہِ سورُے کوتاہ دِلچسپ چھُ مےٚ چھُنہٕ برونٛٹھ زانٛہہ تہِ کمپیوٗٹر استعمال کوٚرمُت کیاہ تُہۍ ہیٚکوا مےٚ ہٲوِتھ زِ کِتھ کٔنۍ چھُ لگاوُن تہٕ کِتھ کٔنۍ چھِ اتھ کمپیوٗٹرس پٮ۪ٹھ کٲم کرٕنۍ بالکل انکل بہٕ ہیٚچھناوو تۄہہِ پوٗرٕ چلو گۄڈٕ کرہو تۄہہِ بہٕ اِنٹرڈیوٗس کمپیوٗٹرس منٛز کٔژ حِصہٕ چھِ آسان یتھ چھِ أسۍ ونان مونیٹر یہِ چھُ برابر ٹی وی یس ہیوٗ آسان تہٕ یہِ چھُ أسۍ استعمال کران کہِ یہِ ہیٚکہِ سکریٖنس پٮ۪ٹھ آوُٹ پُٹ ڈِسپٕلے کٔرِتھ یتھ چھِ أسۍ ونان سِسٹم یوٗنِٹ باکس اتھ منٛز چھُ آسان سینٹرل پروسیسنگ یوٗنِٹ یا سی پی یوٗ چھُ آسان کمپیوٗٹرُک دٮ۪ماغ یِم گٔے کی بورڈ تہٕ بیٚیہِ ماوُس یِمن دۄشوٕنی چھِ أسۍ ونان اِن پُٹ ڈِوایسِز یتھ منٛز أسۍ ڈیٹا چھِ اینٹر کران کمپیوٗٹرس منٛز
کمپیوٹر کنیکٹ کرنے خاطر گۄڈنیتھے کمپیوٹر ڈیسکس پہ تھون، تم پہ چھ اس سیٹ کرن سسٹم یونٹ برابر مانیٹرس نزدیک۔ چلو وچھو تہ سسٹم اک پتیم پورشن، ات ساری کنیکشن سلاٹس یم زن واریہ ڈیوائس ات مندس کنیکٹ ہیکو کرت، لہذا ات پٹ چھ اس کنیکٹ کران مانیٹرس سسٹم یونٹس سیت۔ وی جے پورٹک اک اینڈ چھ اس کنیکٹ کران ویڈیو پورٹ کے سسٹم یونٹس سیت، تہ بیاک اینڈ چھ اس کنیکٹ کران مانیٹرس سیت۔ کی بورڈ چھ گژھان یمن دون کنیکٹرن مز گن، پی ایس ٹو کنیکٹر یا یو ایس بی کنیکٹر۔ کی بورڈ سسٹم یونٹس سیت کنیکٹ کرنے خاطر چھ اس پلگ کرن کنیکٹر پورٹس سیت سسٹم یونٹس مز۔ کمپیوٹر ماؤس چھ تم پتہ یوان ترین مختلف ماڈلز کنیکٹر پی ایس ٹو کنیکٹر سیت، یو ایس بی کنیکٹر یا سیریل کنیکٹر۔ ماؤس کنیکٹ کرنے خاطر چھ تہ انسرٹ کرن کنیکٹر اخ خصوصی پورٹس مز سسٹم یونٹس مز۔ اتھے پٹ اگر تہ یژھان چھو کہ تہ ہیکو کنیکٹ کرت پرنٹر کمپیوٹر سیت، تہ چھو انسرٹ کرن پرووائڈڈ کنیکٹر یس زن یمو دون قسمن مز اخ قسم آسی، یا پرلل پورٹ یا یو ایس بی پورٹ سسٹم یونٹس سیت۔ شکریہ گیتا۔ وۄنۍ کتھ کٔنۍ ہیکو أسۍ کمپیوٹر بجلی ہندس مین بورڈس سۭتۍ جوڑتھ؟ واریاہ آسان۔ ڈیسک ٹاپ کمپیوٹرس چھ زٕ پاور سپلائی کیبلز آسان۔ گۄڈے کٔرِو تُہۍ پلگ آن پاور سپلائی کیبل پاور سپلائی پلگس مز سسٹم یونٹس مز، تمہِ پتہٕ کٔرِو پلگ بیاکھ کیبل پاور سپلائی پورٹس مز مانیٹرس مز، امہِ پتہٕ کٔرِو پلگ دۄشوے کیبلز پاور پلگس مز سوئچ بورڈس مز یا یو پی ایس پرووائڈس مز، امہِ پتہٕ ہیٚکِو تُہۍ کمپیوٹر واریاہ استعمال کٔرِتھ۔ کیا تُہۍ ہیٚکوا اسہِ ہٲوِتھ زِ کمپیوٹر کِتھ کٔنۍ چھُ آن کرُن؟ بے شک۔ چلو أسۍ کرو یِم سٹیپس فالو کمپیوٹر سوئچ آن کرنہٕ برونٛہہ۔ گۄڈے چھو تۄہہِ پاور سپلاے سوئچ آن کرٕنۍ دۄشوٕنی سسٹم یونٹسن منٛز تہٕ بیٚیہِ مانیٹرس، تمہِ پتہٕ کٔرِو تُہۍ پریس پاور بٹن سسٹم یونٹک، تمہِ پتہٕ کٔرِو سوئچ آن مانیٹر پاور بٹن پریس کرنہٕ پتہٕ، تمہِ پتہٕ چھو تۄہہِ پیارُن کینٛہہ ٹایمس۔ اگر تۄہہِ باسیو وۄنۍ ڈسپلے چھُ ایپیر گژھان مانیٹرس پٮ۪ٹھ، یہِ چھُ گژھان تیٚلہِ بوٹ سکریٖن۔ وار وار وٕچھِو تُہۍ کہِ سٲری سافٹ ویر چھِ لوڈ گژھان کمپیوٹرس منٛز، تمہِ پتہٕ باسیو تۄہہِ کمپیوٹر چھُ ریڈی استعمال کرنہٕ خٲطرٕ۔ شُکریہ گیتا۔ گۄڈنِچ پھِرِ وُچھ مےٚ کمپیوٹر تہٕ یہِ تہِ ہیٚچھُم زِ اتھ کِتھ کٔنۍ چھُ سُچ ترٛاوُن۔ شُکریہ دیدی کمپیوٹر متعلق زانکٲری دِنہٕ خٲطرٕ۔ وۄنۍ ہیٚکو تۄہہِ مےٚ کینٛہہ ؤنِتھ موبایل فون تہٕ ٹیبلٹ متعلق کِتھ پٲٹھۍ چھِ استعمال کران؟ بے شک روہن، بہٕ ہاوے ژےٚ کِتھ پٲٹھۍ چھِ موبایل فون یا ٹیبلٹ آپریٹ کران۔ بہٕ چھُس یِمن آلن متعلق تہِ زانُن یژھان۔ اوکے، چلو وۄنۍ وٕچھو أسۍ مختلف کمپوننٹس، فنکشنز تہٕ بیٚیہِ ایپلِکیشن موبایل فونن تہٕ بیٚیہِ ٹیبلٹُک۔ تۄہہِ چھوٕ پاے بیسِک موبایل فون چھُ سُہ ڈِوایس یتھ منٛز أسۍ استعمال ہیکو کٔرِتھ، بیٚیہِ ہیکو رسیٖو کٔرِتھ کالز یا ہیکو سینڈ تہٕ رسیٖو کٔرِتھ ٹیکسٹ میسیجز واریاہ۔ ماڈٲرن موبایل فونس چھِ واریاہ مختلف فیچٲرس آسان، مثلاً ویب براوزرنگ، گیمز، کیمرا، ویڈیو پلیئرس، نیویگیشن سسٹمز تہِ، یِمن فونن چھِ أسۍ سمارٹ فونز ونان۔ کینٛہہ موبایل فونز ہیکو أسۍ فِٹ کٔرِتھ دۄن سِم کارڈن منٛز، تِمن چھِ أسۍ ونان ڈیول سِم فونز۔ چلو وۄنۍ وٕچھو أسۍ موبایل فونٕکۍ واریاہ حصہٕ۔ گیتا، کیا ژٕ ہیٚککھا مےٚ ہٲوِتھ زِ فونس منٛز کِتھ کٔنۍ چھِ سِم تہٕ بیٹری لاگان؟ چلو أسۍ وٕچھو یِم سٹیپس۔ گۄڈنیُک سٹیپ، تۄہہِ چھُو فون بنٛد کرُن، تمہِ پتہٕ چھُو رِموٗو کرُن پیک کور، تمہِ پتہٕ اگر فونس منٛز بیٹری چھُ سۄ کٔڑِو نٮ۪بر، سِم ترٲیِو انٛدر سِم سلاٹس منٛز، تمہِ پتہٕ ترٲیِو بیٹری بیٚیہِ فونس منٛز واپس، امہِ پتہٕ لٲگِو تُہۍ بیک کور تہٕ تمہِ پتہٕ کٔرِو ریسٹارٹ فون۔ شُکریہ گیتا۔ مےٚ چھِ فونٕچ بیٹری چارٕج کرنس منٛز تہِ پریشٲنی سپدان۔ بالکل نہٕ فِکر، تُہۍ کٔرِو فالو یِم سٹیپس ییٚلہِ تُہۍ بیٹری چارٕج چھِو کران۔ گۄڈے پلگ کٔرِو چارجر وال آوُٹ لیٹس منٛز، تمہِ پتہٕ کٔرِو کنیکٹ چارجر فونس منٛز، تمہِ پتہٕ یُتھُے تُہُنٛد موبایل ہایوٕ بیٹری فُل، چارجر کٔرِو فونہٕ منٛز نٮ۪بر تہٕ تمہِ پتہٕ وال آوُٹ لیٹ پٮ۪ٹھٕ۔ چلو وَلہٕ بہٕ ہاوہو تۄہہِ کیز موبایل فونس منٛز کِتھ پٲٹھۍ چھِ لاک تہٕ ان لاک کران۔ اسہِ کیازِ پزن بٹن لاک کرٕنۍ؟ انکل، یہِ چھُ واریاہ مُفیٖد کہِ تُہۍ کٔرِو فونن ہٕنٛز کیز لاک ییٚلہِ نہٕ تُہۍ یوٗز چھِو کران فون واریاہس کالس۔ یِم چھِ امِکۍ سٹیپس۔ لاک کی کرنہٕ خٲطرٕ چھُو تۄہہِ سِلیکٹ مینیو کرُن، تمہِ پتہٕ چھُو پریس کرُن سٹار کی۔
وۄنۍ کِتھ کٔنۍ کھولو یہِ؟ ان لاک کرنہٕ خٲطرٕ چھُو تۄہہِ ان لاک بٹن پریس کرُن، تمہِ پتہٕ چھُو پریس کرُن سٹار کی. مےٚ چھُ نوٚو موبایل فون، مےٚ چھنہٕ پیی یِمو فیچرو مُتعلق. یِتھ پٲٹھۍ ہیٚکو أسۍ فیچر سارے وٕچھِتھ. گۄڈے پریس یا ٹچ چھُو تۄہہِ کرُن مینیو بٹن. یِم سارے فیچٲرس فراہم آسن یِم مینو تۄہہِ ڈِسپٕلے یس منٛز. تمہِ پتہٕ گژھِو بیک پٔتمِس میوس منٛز، تمہِ پتہٕ گژھِو واپس پٔتمِس ویوس منٛز، پریس یا ٹچ کٔرِو بیک بٹن. ہوم سکرینس پٮ۪ٹھ بیٚیہِ واپس یِنہٕ خٲطرٕ چھُو تۄہہِ پریس یا ٹچ کرُن ہوم آیکن یا بٹن فونس پٮ۪ٹھ. بیسِک فون یا ٹچ سکرین فون فیلوس پٮ۪ٹھ رِنگ ٹون بدلاونہٕ خٲطرٕ چھُو تۄہہِ یِم سٹیپس وٕچھِنۍ. بیسِک فونس خٲطرٕ چھُو تۄہہِ گۄڈٕ چُنُن مینیو، تمہِ پتہٕ سیٹِنگس، تمہِ پتہٕ چھُو تۄہہِ سِلیکٹ کرُن ٹیوٗن تہٕ تمہِ پتہٕ چھُو سکرال کرُن رِنگ ٹیوٗن. تمہِ پتہٕ کٔرِو سکرال اوپن گیلری. مختلف رِنگ ٹونز یِنو تۄہہِ، تُہۍ ہیٚکِو چُنِتھ رِنگ ٹون پننہِ چویسُک اتھ پٮ۪ٹھ کلِک کرنہٕ خٲطرٕ. ٹچ سکرین فونس پٮ۪ٹھ چھُو تۄہہِ گۄڈٕ ٹچ کرُن ہوم کی، تمہِ پتہٕ مینیو کی، تمہِ پتہٕ چھُو تۄہہِ پٔرسنلایزیشن کی وٕچھِنۍ تہٕ بیٚیہِ سیٹِنگس. ٹچ کٔرِو پروفایل سیٹِنگ، تمہِ پتہٕ کٔرِو ٹچ فون رِنگ ٹون تہٕ بیٚیہِ نوٹِفِکیشن رِنگ ٹون. سکرال کٔرِو تمہِ پتہٕ رِنگ ٹوٗنن ہُنٛد لِسٹ تہٕ تمہِ پتہٕ چُنِو سۄ رِنگ ٹون یُس تۄہہِ یژھان چھُو تھاوٕنۍ. ٹچ کٔرِو اوکے. بہٕ چھُس پنٕنِس فونس منٛز الارم سیٹ کرُن یژھان، کیٛاہ تُہۍ ہیٚکوا مےٚ صبحس جلدی الارم سیٹ کرنس منٛز مدد کٔرِتھ؟ ژٕ ہیٚککھ یہِ پانے کٔرِتھ، اتھ منٛز چھِ یِم سٹیپس وٕچھِنۍ. بیسِک فونس منٛز چھُ گۄڈنیٚتھٕے سِلیکٹ کرُن مینیو، تمہِ پتہٕ ایپلِکیشنز، تمہِ پتہٕ چھُ الارم کلاک، امہِ پتہٕ چھُو تۄہہِ الارم ٹایم سیٹ کرُن تہٕ سِلیکٹ چھُو کرُن سیو. اگر تُہۍ یژھان چھُو الارم رِپیٖٹ کرُن، تیٚلہِ چھُو تۄہہِ سِلیکٹ کرُن آپشن، تمہِ پتہٕ رِپیٖٹ ڈیز تہٕ سِلیکٹ چھُو کرُن تِم دۄہ تہٕ سِلیکٹ چھُو کرُن ڈن. ٹچ سکرین فونس منٛز چھُو تۄہہِ فالو کرٕنۍ یِم سٹیپس. گۄڈنیُک ٹچ مینیو، تمہِ پتہٕ ٹچ کلاک، تمہِ پتہٕ ٹچ الارم، تمہِ پتہٕ ہیٚکِو تُہۍ سیٹ الارم ٹایم کٔرِتھ تہٕ ہیٚکِو ٹچ سیو کٔرِتھ. دیدی، تُہۍ ہیٚکِو مےٚ ٹیبلٹ متعلق زانکٲری دِتھ؟ بے شک، بہٕ ٲسٕس تُکنٕے پکان. ٹیبلٹ چھُ اکھ کمپیکٹ ڈِوایس آسان یُس زن برابر ہیوٕے چھُ آسان سمارٹ فون، لیپ ٹاپ یا کمپیوٹرس ہیوٗ. وٕنکیٚس چھُ ٹیبلٹ واریاہ مشہوٗر، کیٛازِ چھُ واریاہ ایٖزی ہینڈل کرُن، پورٹیبل چھُ آسان، بیٚیہِ چھِ اتھ واریاہ مختلف فیچٲرس آسان. یہِ چھِ أسۍ یوٗز کران براوز انٹرنیٹ کرنہٕ خٲطرٕ، چیک ای میل کرنہٕ خٲطرٕ، ڈاوُن لوڈ تہٕ بیٚیہِ کِتابہٕ پرنہٕ خٲطرٕ. گیمٕز تہِ ہیٚکو أسۍ گِنٛدِتھ، بیٚیہِ ہیٚکو ویٖڈیوز وٕچھِتھ، أسۍ ہیٚکو آرگنایز کانٹینٹ کٔرِتھ. ٹیبلٹ چھِ مختلف قٕسمس آسان، یِم چھِ کینٛہہ. بُکلیٹ چھُ آسان اکھ سِمپٕل ٹیبلٹ پی سی یُس زن برابر بُک ہیوٗ باسان چھُ. اتھ ڈِوایسس چھُ آسان ڈِسپٕلے دۄشوٕنی سایڈن، بیٚیہِ چھِ اتھ آسان ٹچ سکریٖن فنکشنز دۄشوٕنی سکریٖنس پٮ۪ٹھ. اتھ ڈِوایسس چھُ آسان ہینڈ رایٹِنٛگ رِکگنیشن سافٹ ویر یُس زن تۄہہِ پٔرمِشن چھُو دِوان کہِ تُہۍ ہیٚکِو کینٛہہ تہِ لیکھِتھ سکریٖنس منٛز، یِتھ پٲٹھۍ تُہۍ پیپرس پٮ۪ٹھ ہیٚکِو لیکھِتھ. سلیٹ چھُ آسان اکھ کامن تہٕ بیٚیہِ پورٹیبل ٹیبلٹ پی سی، یہِ چھِ أسۍ جنرلی یوٗز کران اینٹرٹینمنٹ ہبس منٛز یا موٗویٖز وٕچھنہٕ خٲطرٕ، یا اگر تۄہہِ براوزِنٛگ آسوٕ کرٕنۍ، ویٖڈیوز آسنو وٕچھِنۍ، ویٖڈیو کالز آسنو کرٕنۍ، یا فرینڈسن سۭتۍ چیٹ آسیو کرُن. کنوٲٹیبل ٹیبلٹ چھُ برابر تیُتھُے آسان یُس زن اکھ ٹریڈِشنل لیپ ٹاپ چھُ آسان. صرف چھِ اتھ فرق یِتُے کہِ اتھ چھُ ٹچ سکریٖن ڈِسپٕلے یُس زن تُہۍ 180 ڈِگریس پٮ۪ٹھ ہیٚکِو روٹیٹ کٔرِتھ. ہایبرڈ ٹیبلٹس منٛز چھِ بہتریٖن فیچٲرس آسان سلیٹ تہٕ کنوٲٹیبل ٹیبلٹٕچ. ہایبرڈ ٹیبلٹ چھُ یِوان ڈِٹیچبل کی بورڈس سۭتۍ. یُس زن سلیٹ ٹیبلٹ چھُ آسان، یُس زن سلیٹ ہیٚتھ ٹیبلٹ کٔرِتھ فراہم سلاٹس پٮ۪ٹھ بناوان چھُ ٹیبلٹس کنوٲٹیبل ٹیبلٹ پی سی. رگڑ ٹیبلٹ چھُ سیوٗٹ کران تِمن یوٗزرن یِمن زن خطرناک اینوارمینٹل کنڈِشنن منٛز کٲم چھِ آسان کرٕنۍ. یہِ چھُ واریاہ ڈیوٗریبٕل آسان، کیازِ کہِ یہِ چھُ شاک پروٗف آسان، اِنٹرنل ہارڈ ڈِسک تہٕ بیٚیہِ پروٹیکٹِو شیل آسان اتھ. یہِ چھُ واریاہ ضروٗری تۄہہِ خٲطرٕ کہِ تۄہہِ چھُو دٮ۪ماغس منٛز تھاوُن استعمال کرنہٕ برونٛہہ کہِ اگر تُہۍ گۄڈنِچ لَٹہِ چھُو ڈِوایس یوٗز کران، تۄہہِ چھُو گۄڈٕ بیٹری کرٕنۍ لگ بگ 7 to 8 گنٹن چارٕج یوٚتام فُل بیٹری چارٕج گژھِ. أسۍ کِتھ پٲٹھۍ ہیٚکو بیٹری چارٕج کٔرِتھ؟ اتھ باپتھ چھُو تۄہہِ کینٛہہ سٹیپٕس فالو کرٕنۍ. گۄڈے چھُو تۄہہِ اِنسٲٹ کرٕنۍ کیبٕل چارجِنٛگ ہیڈس منٛز تہٕ پٕلگ چھُو کرُن ہیڈ سٹینڈاڈ اے سی پاور آوُٹ لیٹس منٛز. ڈِوایس گژھِ شروٗع چارجِنٛگ آٹومیٹِکلی.
تمہ پتہ ڈوائس یتھے چارج گژھہ فل تمہ پتہ ژھنیو پلگ کرتھ چارجنگ ہیڈ مز ڈوائسس مز پاور سیو کرنے خاطر چھو تہ سکرین پٹھ ٹرن آف کرن ات پاپا چھو تہ پریس کرن پاور سیو بٹن یوز زن سکرینس کر ٹرن لاک سکرین موڈس پیٹھ پروسس کریو رپیٹ بیئی اکہ لٹہ ری ایکٹیویٹ ڈوائس کرنے خاطر درست بات کیا چھ ڈوائس ٹرن آف کرنے خاطر یم سٹپ چھو تہ فالو کرن اگر تہ یژھان چھو پنن ڈوائس ٹرن آف کرن گۄڈنیُک پریس تہٕ ہولڈ چھُو تۄہہِ کرُن پاور بٹن کینٛہن سیکنڈن خٲطرٕ تمہِ پتہٕ ییٖوٕ تۄہہِ مینیو کنفٲرم گژھِ کہِ تۄہہِ کوٚروٕ یہِ پاور آف تمہِ پتہٕ کٔرِو ٹچ پاور آف تاکہِ تُہُنٛد ٹیبلٹ گژھِ ٹٔرن آف ہوم سکریٖن ٹیبلٹس چھُ اکھ سٹارٹنگ پوینٛٹ سارنٕے ایپلِکیشن خٲطرٕ فنکشنن خٲطرٕ تہٕ مینوس خٲطرٕ تُہۍ ہیٚکِو کسٹمایز کٔرِتھ پنُن ہوم سکریٖن کِتھ پٲٹھۍ کہِ تُہۍ ہیٚکِو ایڈ کٔرِتھ ایپلِکیشن آیکن شارٹ کٹ فولڈرس یا وِگیٹس سوائپ کٔرِو سکریٖن رایٹ یا لیفٹ تاکہِ تۄہہِ گژھِوٕ ایڈِشنل سکریٖن ڈِسپٕلے وٕنیُک تانۍ ہیٚچھوٕ تۄہہِ کمپیوٗٹر کِتھ پٲٹھۍ چھِ استعمال کران موبایل فون کِتھ پٲٹھۍ چھِ استعمال کران تہٕ ٹیبلٹ کِتھ پٲٹھۍ چھِ استعمال کران چلو وۄنۍ کرو اکھ لۄکٕٹ ایکٹِوِٹی